میرے پریہ شکشارتھی بندھوؤ، آج ہم نے نویں جماعت کے کشمیری کتاب کا آج گرامر ہمیں پڑھنا ہے۔ یتھ أسۍ ونان چھِ کٲشِرۍ پٲٹھۍ کٲشُر گرامر۔ شروع کرو أسۍ لفظہٕ سۭتۍ۔ لفظ کیٛاہ گوٚو؟ اگر کٲشرِس منٛز چھُ لفظ آمُت، تہٕ اَمیُک مطلب کیٛاہ گوٚو؟ لفظ چھُ گرامری اصوٗلو مُطابِق ییٚلہِ حروٗفن ترتیٖب چھِ یِوان دِنہٕ یا دِنہٕ یِوان، اَدٕ چھُ لفظ بنان۔ مثلاً، ییٚمہِ ساتہٕ أسۍ اصلِس ترتیٖبس منٛز بے، تۄے، کھے رلاوو، یہِ بنہِ بے تۄے کھے بطخ۔ اگر یِمے أسۍ غلط ترتیٖبس منٛز رلاوو، بے، کھۄے، تۄے اورٕ یورٕ رلاوو، یہِ بنہِ نہٕ لفظ کینٛہہ، اتھ نیرِ نہٕ مطلب کینٛہہ۔ لہذا ییٚلہِ صحیح ترتیٖبس منٛز أسۍ حروٗف رلاوو، تیٚلہِ چھُ بنان لفظ۔ یِتھے کٔنۍ چھُ کے پیش، رے، سیٖن، یے، کُرسی۔ یِم ییٚلہِ صحیح ترتیٖبس منٛز رلاووکھ، اتھ چھُ بنان کُرسی۔ یہِ گوٚو لفظ۔ وۄنۍ چھُ اَسہِ وٕچھُن جملہٕ کیٛاہ گوٚو۔ جملہٕ۔ گرامری اصوٗلو مُطابِق ییٚلہِ لفظن صحیح ترتیٖب دِمو یا ییٚلہِ لفظن یِیہِ صحیح ترتیٖب دِنہٕ، تتھ چھِ ونان جملہٕ۔ صحیح ترتیٖب دِنُک مطلب گوٚو ییٚلہِ پوٗرٕ معنی دی۔ یِم لفظ رلاووکھ، لفظ رلٲوِتھ دِیہِ پوٗرٕ مطلب، بنہِ اکھ جملہٕ اکھ۔ تٔتھۍ چھِ ونان أسۍ جملہٕ۔ مثلاً، اکبر چھُ بتہٕ کھٮ۪وان۔ یہِ اکبر اگر أسۍ لیکھو، یِم اورٕ یورٕ کروکھ أسۍ، اگر اکبر ییٚتٮ۪تھ لیکھو أسۍ، کھٮ۪وان، کھٮ۪وان لیکھو ییٚتٮ۪تھ، بتہٕ لیکھو ییٚمہِ جایہِ، چھُ لیکھو ییٚمہِ جایہِ، یہِ دی نہٕ مطلب کانٛہہ، یہِ گوٚو بے معنی جملہٕ۔ لہذا ییٚلہِ اَتھ صحیح ترتیٖب دِنہٕ آیہِ، اکبر آو پننہِ جایہِ، چھُ آو پننہِ جایہِ، بتہٕ آو پننہِ جایہِ، کھٮ۪وان آو پننہِ جایہِ، تیٚلی چھِ أسۍ وَنان اَتھ درٛاو اَمیُک پوٗرٕ مطلب، اکبر چھُ بتہٕ کھٮ۪وان۔ یِتھَے کٔنۍ چھُ، راکیش چھُ بالہِ گِنٛدان۔ اَتھ چھُ پوٗرٕ مطلب، ییٚلہِ أسۍ یِم صحیح ترتیٖب یِمَن لفظن چھِ دِژمٕژ اَسہِ۔ پرٛٮ۪تھ جملس چھُ زٕ حصہٕ آسان۔ ییٚلہِ أسۍ جملہٕ لیکھان چھِ، یِتھ کٔنۍ أسۍ لیوٚکھ، اکبر چھُ بتہٕ کھٮ۪وان۔ اَتھ آو اکھ حصہٕ، آو اکبر چھُ بتہٕ کھٮ۪وان، یہِ آو بیٛاکھ حصہٕ۔ اَتھ چھِ یِمن دۄن حصن وَنان چھِ أسۍ، أکِس حصس چھِ وَنان أسۍ کرٛاوُل، یَتھ اُردوَس منٛز چھِ أسۍ فٲعل وَنان تہٕ انگریزیَس منٛز چھِ أسۍ وَنان سبجیکٹ۔ بیٛاکھ حصہٕ گوٚو کرٛومُت۔ کرٛومُت گوٚو بیٛاکھ حصہٕ، یَتھ مفعوٗل وَنان چھِ أسۍ۔ انگریزیَس منٛز چھِ وَنان أسۍ پریڈِکیٹ۔ یِتھ کٔنۍ یَتھ منٛز ووٚن مےٚ تۄہہِ وٕنۍ، اکبر گوٚو سبجیکٹ، چھُ بتہٕ کھٮ۪وان، یہِ چھُ پریڈِکیٹ۔ کٲشرِس منٛز چھِ اَتھ وَنان کرٛومُت۔ کرٛاوُل کیٛاہ گوٚو؟ کرٛاوُل گوٚو جملُک سُہ حصہٕ یَتھ منٛز کٲم کرناوَن وول یا دِنہٕ وول چھُ آسان یا وَنَن وول چھُ آسان۔ یہِ گوٚو سُہ سبجیکٹ چھِ أسۍ وَنان، یُس کٲم کرناوَن وول یا وَنَن وول یا ڈایریکشن دِنہٕ وول یَتھ منٛز آسان، تَتھ چھِ وَنان سبجیکٹ أسۍ۔ یُس یہِ باقٕے حصہٕ چھُ آسان جملُک، اَتھ چھِ أسۍ وَنان باقٕے حصس کرٛومُت۔ أمۍ کیٛاہ کٲم کرنٲو، أمۍ کیٛاہ ڈایریکشن دِژ، اَتھ چھِ وَنان انگریزیَس منٛز پریڈِکیٹ۔ مثلاً، بشیٖر اوس وَنان، "بہٕ گژھٕ سکوٗل۔" بشیٖر اوس وَنان۔ گوٚو، بشیٖر اوس وَنان چھُ اَتھ منٛز سبجکٹ۔ کرٛاوُل، بہٕ گژھٕ سکوٗل۔ بہٕ گژھٕ سکوٗل چھُ اَتھ منٛز یِوان، یہِ چھُ یِوان مفعوٗل، پریڈِکیٹ۔ کرٛومُت گوٚو جُملُک سُہ حِصہٕ یَتھ منٛز کُنہِ کامہِ ہٕنٛز باوَتھ آسہِ۔ بیٚیہِ چھُ اَتھ منٛز کرٛووُت تہِ ضروٗر آسان۔ کرٛووُت مطلب گوٚو، اَتھ پریڈِکیٹَس منٛز چھُ ضروٗر آسان، مفعوٗلَس منٛز چھُ آسان ضروٗر ؤرٕب تہِ۔ کانٛہہ ایکشن، یَتھ أسۍ وَنان انگریزی پٲٹھۍ، کانٛہہ ایکشن چھُ آسان ضروٗری۔ یہِ چھُ آسان اَتھ منٛز، یِتھ کٔنۍ اَسہِ وُنۍ لیوٗکھ، بشیٖر اوس وَنان، "بہٕ گژھٕ سکوٗل۔" بشیٖر اوس وَنان، ییٚمِس کیٛاہ چھُ وَننُک غرض، یہِ کیٛاہ چھُ یَژھان کَرُن؟ گوٚو سبجکٹ۔ کیٛاہ اوس أمِس کَرُن؟ بہٕ گژھٕ سکوٗل۔ یہِ اوس دَپان، "بہٕ گژھٕ سکوٗل۔" یُس یہِ بہٕ گژھٕ سکوٗل چھُ، یہِ آو اَسہِ کرٛومُت، پریڈِکیٹ یَتھ انگریزیَس منٛز وَنان چھِ۔ اَتھ منٛز چھُ ؤرٕب تہِ، گژھٕ سکوٗل، گژھٕ گوٚو ؤرٕب، گٔے اَکھ ایکشن اَکھ۔ لہذا مےٚ آسہِ پوٗرٕ اُمید تہٕ تۄہہِ آسہِ یاد تھوٚومُت، یہِ کٔرِو تُہۍ پننہِ نوٹ کاپی پٮ۪ٹھ درٕج۔ بیٚیہِ سوزٕ بہٕ تۄہہِ یہِ اساینمنٹس منٛز تہِ یہِ نوٹ بنٲوِتھ یا واٹس ایپس پٮ۪ٹھ سوزٕ۔